أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام ميم. ذلك الكتاب لا ريب فيه، هدى للمتقين الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون، والذين يؤمنون بما أنزل إليك وما أنزل من قبلك وبالآخرة هم يوقنون، أولئك على هدى من ربهم وأولئك هم المفلحون. إن الذين كفروا سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون. ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة ولهم عذاب عظيم. آمنت بالله، صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد كلما ذكره الذاكرون، وصل على سيدنا محمد كلما غفل عن ذكره الغافلون. ردنا بالله تعالى ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا. اللهم إنا نسألك علما نافعا ورزقا حلالا طيبا وعملا متقبلا. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ربنا زدنا علما، ربنا زدنا علما، ربنا زدنا علما، آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته. الحمد لله مشي بميت ويسو ساري بخير وعافية إن شاء الله. حركني طريق شوتي بخير وعافية إن شاء الله. يتبعت أشتش من كنس مطالعة قرآن في سلسلة أشكون مهم مهم يكون باكان. الحمد لله على الله دين اسمادت الله تعالی دین اس یہ سوری قران شریف پر نو توفیق سمجھ نو توفیق بیت نصیب باکن تا تی وات نو توفیق پتم لٹے پتم اخر پورس سورہ فاتحہ کیا اس کی میں تو یہ لسن گڈ پٹھے چھ یتسان سٹارٹ کروں تلگا سوس فاتحہ پٹھے سٹارٹ کروں کیا اس کی تاک مچ اک بیسک چیز سو گوزے یم سیت اس قران پاک ہچنچ کوشش کرو انشاءاللہ تو تحمز اوس اگر تو یاد آسو تحمز اوس اس پومت زی غیر المغضوب علیہم ولا الضالین یہ گو آخ بیا کوس اس پومت زی اہدنا الصراط المستقیم صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین. مطلب یم دعا اس کرمت یم دعا اس منگمت کمس اللہ تعالی بیش یم دعا اس منگان دوہی دش یعنی پانچن وقتن من اس واریہ لٹ یم دعا منگان اللہ تعالی تو ییٚمہِ ساتہٕ اَسہِ مونٛگ دُعا کٔمۍ ہیٚچھنو؟ اللہ تعالیٰ نٕے ہیٚچھنو دُعا، ٹھیٖک چھا؟ تہٕ وۄنۍ گژھِ نا اَتھ جواب آسُن، وۄنۍ گژھِ آسُن اَتھ رٮ۪سپانٕس، اَتھ گژھِ آسُن اَکھ رِپلاے. تہٕ گۄڈنٮ۪تھٕے ہیٚچھنٲو اَسہِ اللہ تعالیٰ ہن یہِ دُعا، اَسہِ کوٚر دُعا، وۄنۍ چھُ اَتھ جواب. جواب کیٛاہ چھُ؟ جواب چھُ قۄرانِ پاک. جواب چھُ سیوٚد دِوان کیٛاہ؟ اللہ تعالیٰ قۄرانِ پاک. اگر ژٕ وَنان چھُکھ مےٚ ہاو صراط المستقیٖم، اگر ژٕ مےٚ چھُکھ منٛگان صراط المستقیٖم، اگر ژٕ وَنان چھُکھ مےٚ ہاو تِہنٛز وَتھ یِمن پٮ۪ٹھ مےٚ انعام چھُ دیُتمُت، یِمن مےٚ انعام چھُ دیُتمُت یا یِمن پٮ۪ٹھ مےٚ انعام چھُ تھوٚومُت، بیٚیہِ نہ کہِ تِہنٛز وَتھ یِمو میون شرارت کوٚر أرٕن، بیٚیہِ نہ کہِ تِہنٛز وَتھ یِم وَتہِ ڈٔلۍ. اگر ژٕ یَژھان چھُکھ یِم چیٖز پَنٕنِس پانَس منٛز اَنٕنۍ، دین ہِیَر اِز دَ بُک، ییٚتنَس چھےٚ کِتاب. مےٚ گوٚو مٔشیٖدٕے، مےٚ گژھِ معٲفی منٛگان. تُہۍ کٔرۍزیو گرُپَس منٛز یہِ مٮ۪سیج، بہٕ سوزٕ تِم جلد از جلد اِنشاء اللہ. مےٚ گوٚو مٔشیٖد، بہٕ چھُس معذرت خاں، بہٕ سوزٕ تۄہہِ اِنشاء اللہ. کیٛاہ اوس وَنان؟ اللہ تعالیٰ ہَن دوٚپ ہِیَر اِز دَ بُک، مطلب ییٚتنَس چھے ژےٚ کِتاب، ژٕ چھُکھ وَنان یِم چیٖز، یہِ کیٛاہ ہسا چھے ژےٚ کِتاب، ٹھیٖک؟ وۄنۍ دِژ اللہ تعالیٰ ہن کِتاب. اَتنَس چھُ گۄڈنٮ۪تھٕے گژھان سٹارٹ کِتھ پٲٹھۍ؟ یہِ چھُنہٕ وحی لِحاظ گژھان سٹارٹ کینٛہہ، اتھ منٛز چھِ اللہ تعالیٰ سٕنٛز پنٕنۍ حِکمت. یہِ پرو یہِ سمجھو أسۍ پوٚتُس اِنشاء اللہ.
اتہِ چھُ گژھان گۄڈنٮ۪تھٕے سٹارٹ کَمہِ سۭتۍ؟ سورہ بقرہ پٮ۪ٹھ، پَتہٕ چھُ سورہ آل عمران، پَتہٕ چھُ سورہ نِسا، پَتہٕ چھُ سورہ مایدہ، پَتہٕ چھُ سورہ انعام. ٹھیٖک چھا؟ یِم چھِ لٲنی یِم سورہ، یِہُنٛد شانہِ نزول چھُنہٕ یِکوَٹہٕ کینٛہہ. یِم چھِنہ یِہُنٛد شانہِ نزول یعنی یُس یِمن یُس یِہُنٛد ٹایم چھُنہ ریولیشن ٹایم، سُہ چھُنہٕ یِکوَٹہٕ کینٛہہ، مطلب یِم چھِنہٕ اَکی ساتہٕ نٲزِل گٔمٕتۍ کینٛہہ. تیٚلہِ سَمجھو أسۍ اللہ تعالیٰ ہَن چھُ تِتھے پٲٹھی ترتیٖب بَنومُت اَتھ، مطلب یہِ ٲس حِکمت، ترتیٖب بَنٲو خلقو، اِنسانو بَنٲو اَمِچ ترتیٖب، یۄس قۄرانٕچ ترتیٖب چھِ وٕنکیٚنَس سۄ چھِ اِنسانو بَنٲومٕژ. مگر یہِ اَتھ منٛز ٲس اللہ تعالیٰ سٕنٛز حِکمت. ییٚمہِ وِزِ پَتہٕ أسۍ چھِ پَران سورہ بقرہ، أسۍ چھِ دَپان نا بایا، یہِ چھِ پٔزی پٲٹھۍ اللہ تعالیٰ سٕنٛزٕے حِکمت. یہِ سورہ شوٗبہِ ہا ییٚتی، دٔیمہِ جایہِ سورہ شوٗبہِ ہا یہِ ایٹ دِ سیکنٛڈ پٕلیس، یہِ شوٗبہِ ہا دٔیمہِ جایہِ. اَتھ سورَس کیاہ چھُ ناو؟ آز پَرو أسۍ، آز سَمجھو أسۍ یہِ اِنٹرڈَکشَن سَمجھو أسۍ ییٚمہِ سورُک، بیٚیہِ اگر اللہ تعالیٰ ہَن یوٚژھ بیٚیہِ پَرو أسۍ کینٛہہ اَمچہِ آیات اِنشاء اللہ، زٕ ترٛےٚ آیات اِنشاء اللہ اگر اللہ تعالیٰ ہَن یوٚژھ، اَدروایز وی ڈوٗ دیٹ فرٛام نیکٕسٹ ویٖک اِنشاء اللہ. یَتھ سورَس چھُ ناو سورہ بقرہ. عام طور پَر چھُ ییٚمہِ وِزِ أسۍ سورَن ہُنٛد ناو چھِنہ وٕچھان، تَمہِ تَل چھُ ژےٚ اَسہِ تھوڑا آیڈیا مِلان زِ مطلب فار ایٚگزامپٕل تُہۍ کٔڑِو کانٛہہ بُک، دُنیٲوی کانٛہہ بُک کٔڑِو تُہۍ، تَتھ منٛز آسہِ کانٛہہ چیپٹرُک ناو. فار ایٚگزامپٕل چیپٹرَس چھُ ناو دَ فرٛوزٕن لیک فار ایٚگزامپٕل، یا چار درویش، یا کینٛہہ تہِ. اَمہِ تَل کیٛاہ چھُ اَسہِ تَران فِکرِ زِ یہِ چیپٹَر یُس چھُ یہِ ہسا آسہِ ییٚتھۍ مُتعلِق کَتھ کَران. ٹھیٖک چھا؟ یہِ آسہِ ییٚتھۍ مُتعلِق کَتھ کَران، یہِ آسہِ چار درویشَن مُتعلِق کَتھ کَران، یا آسہِ یِمَن یَتھ فرٛوزٕن لیکَس مُتعلِق کَتھ کَران. مگر یہِ چھُنہٕ قۅرانِ پاکَس منٛز عموٗمی طور کینٛہہ، أسۍ گژھو گۄڈنٮ۪تھٕے سَمجھِنۍ. یِم ناو چھِ آمٕتۍ قۄرانِ پاکَس منٛز یِمَن صوٗرتَن منٛز آمٕتۍ دِنہٕ کَمہِ خٲطرٕ؟ تاکہِ أسۍ کَرو یِمَن رِکَگنایز، أسۍ پہچانو یِمَن، آ یہِ چھُ سورہ بقرہ پٮ۪ٹھ، یہِ چھُ سورہ آل عمران پٮ۪ٹھ، یہِ چھُ سورہ فاتحہ پٮ۪ٹھ، یہِ چھُ سورہ قلمہٕ پٮ۪ٹھ. ٹھیٖک چھا؟ تہٕ بیٚیہِ باقٕے چھِ سَمجھان زِ اَتھ منٛز آسہِ دٔلیٖلہٕ یِمَن بقرَن ہِنٛز. بقرہ مطلب گوٚو گاو تہٕ کَو. اَتھ منٛز چھُ اَسہِ مطلب کینٛہہ اِنسان چھِ پَتہٕ سَمجھان زِ اَتھ منٛز آسہِ گاوِ ہِنٛز دٔلیٖل، اَتھ منٛز آسہِ گاوِ ہِنٛز دٔلیٖل واریاہ پٲٹھۍ لیٖکھِتھ، مگر تہِ چھُنہٕ یَتھ منٛز کینٛہہ. اَمیُک مطلب گوٚو یہِ ہسا چھُ سُہ سورہ یَتھ منٛز گاوِ ہُنٛد ذِکر چھُ آمُت، بَس گاوِ ہُنٛد ذِکر چھُ آمُت یَتھ سورَس منٛز اَکہِ لَٹہِ بَس، بیٚیہِ نہٕ کُنی جایہِ، بیٚیہِ چھُنہٕ باقٕیَن جایَن کینٛہہ قۄرانِ پاکَس منٛز. مگر اگر أسۍ وٕچھو نا اَمیُک ناو، یہِ بقرہ کۭژاہ اِمپاٹَنٛٹ چھےٚ وٕنکیٚنَس اگر تُہۍ وٕچھِو، بقرہ یعنی گاو، أمِس چھِ وٕنکیٚنَس لُکھ پوٗزا کَران، یہِ چھِ وٕنکیٚنَس 43 کھٔسِتھ یہِ گاو، یہِ چھِ وٕنکیٚنَس تیٖژاہ اِمپاٹَنٛٹ زِ أمِس پٮ۪ٹھ آیہِ قتٕل کَرنہٕ، آیہِ نا؟ أسۍ چھِ وٕچھان برونٛہہ کالہِ تہِ اوس یہِ گژھان، اَتھ پٮ۪ٹھ آیہِ بین تہِ لَگاونہٕ، اَتھ پٮ۪ٹھ آیہِ لُکھ جیل تہِ سوزنہٕ. کٔشیٖرِ منٛز مطلب ییٚمہِ وِزِ مہاراجا سُنٛد دور اوس، تَمہِ ساتہٕ اوس سیوٚد اَتھ بین، بیٚیہِ یُس تہِ اَتھ منٛز مُلوَث آسہِ ہا تٔمِس ٲسۍ نِوان جیل. یہِ چھُ تَنہٕ پٮ۪ٹھ پَکان، وۄنۍ منٛزٕ گٔیو سٹاپ یہِ، مگر بیٚیہِ آو یہِ یِہوے گاوَن ہِنٛز حکوٗمت آیہِ تہٕ یِمو دوٚپ ہے نَسا گاو چھِ اَسہِ یہِ موج، یہِ نَسا ماجہِ گژھِ نہٕ کَرُن کِہیٖنۍ. ٹھیٖک، تُہۍ وٕچھِو مطلب حِکمَتَن کیٛاہ چھُ، اَمہِ گاوِ کۭتیٛاہ مطلب أمۍ تُلۍ نہٕ فِتنہٕ کینٛہہ، مگر لُکو تُلۍ أمۍ سٕنٛدِس ناوَس پٮ۪ٹھ فِتنہٕ واریاہ. اَتھ پٮ۪ٹھ گٔے لُکھ قتل، اَتھ پٮ۪ٹھ گٔے لُکھ جیل، اَتھ پٮ۪ٹھ گٔے واریاہ فَساد، دَنٛگہٕ فَساد گٔے اَتھ پٮ۪ٹھ واریاہ. وٕنہِ تہِ چھَنہٕ اَسہِ پَیی کۭتیٛاہ دَنٛگہٕ فَساد گژھن اَتھ پٮ۪ٹھ أمِس گاوِ پٮ۪ٹھ. گوٚو یہِ چھُ اِشارٕ مِلان زِ قۄرانُک ہر کانٛہہ لفظ، ہر کانٛہہ سیگہٕ، ہر کانٛہہ آسپیٚکٹ چھُ اِمپاٹَنٛٹ، بیٚیہِ یہِ چھُ مُتبارک، اِٹ اِز ڈِوایِن. گوٚو ناو
ठीक छ। ये सूर कार्बोनाइजल, ये सूर गो मदीनस मज नाजल, अत पे कहें मारिख कह सीरत निगार कह मुफसर अत पे कहें बदल राय थवान कह तम सारी वनान जे यह सा चु मदनी सूर, यानी यह सा गो मदीनस मज नाजल। बहुत तम चीज खूलित खूलित वन ताकि अख बोड़ बार सफर तुल इनशाला बोड़ बार जर्नी कर इनशाला ये सूरस मज क्या शीत आयात कत्या 286 आयात। बे रसूल पाक सल्लल्लाहु अलैहि वसल्लम अमूमन पारान कथ मज नमाजन मज बे तम कित पे पारान तम पारान ये वार वार सन पे न कह मतलब इत पे पारान انظر تهم لا يؤمنون ختم الله على قلوبهم وعلى سمعهم مطلب یہ پڑھ ایس تم پران کہ تم ایس پور پر ترتیل سان پرانی قرآن شریف بیت تمی اوس پت کیا گسان تمی اوس تہندن پائے مبارکن گسان کیا بارو بیت تو وشو کرتا زیت آش ہے تہنز نماز ایس کرم نتی برداشت کیا we can't do that we can never do that so یت سے زہت شیشیت آیات یہ بے لانگسٹ سورہ یت سورہ اعزاز یہ سا زیوٹ سورہ بے یت مز اک بڑ آیات سو گئی آیت نمبر زہت دوئی شیت بے یت سورس مز یہ زی یت مز آیت الکرسی آیت نمبر زہت پانچ ونزہ آیت الکرسی پٹھ کیا آمت اک پٹھ واریہ احادیث آمت بوڑ بار حدیث یہ آمت زی یس ہسا یہ آیت الکرسی ورد تھوے صبحن شام تمس نسا گھس نقصان کہین ٹھیک ہے تم پتہ یہ گو تم سات نازل یہ گو یم وز رسول پاک صلی اللہ علیہ وسلم ہجرت کر مدینہ کن یہ گو تمی سب تھی پیریڈس مز گو یہ نازل وم وچو اس امیک اخ بیک گراؤنڈ یہ کیاز گو نازل مطلب ہر کن چیز اخ ریزن ہر کن چیز اخ بیک گراؤنڈ اس تہ کرو کوشش زی یہ کیاز گو نازل ات سورس کیا سگنیفکنس چھ گوڈنچ کت یہ قرآن چھن ہم پرانی دلیل ونان کی ان دا سینس کہ یہ چھن پتمسی چیز ست روزان کی یہ وقت ست پکان اگر تی ونکینس وچھو تی زانیو زی اللہ تعالیٰ سند کلام اللہ تعالیٰ سند ہر کان آیت یعنی یم قرآنی آیات ہر کان آیت ونکینس برابر سیوٹ گسان اللہ تعالیٰ سند قسم ہر کان آیات ایچ آیا از سگنیفکنٹ ان دا پریزنٹ ٹائمز ہر کان آیت تو یم وز مکس مز رسول پاک صلی اللہ علیہ وسلم تم وز دعوت دن کت پہ ایمانس پہ کت کر ٲخرتس پٮ۪ٹھ ٲسۍ یِوان کتھ کرنہٕ توحیٖدس پٮ۪ٹھ ٲسۍ یِوان کتھ کرنہٕ رسالتس پٮ۪ٹھ ٲسۍ یِوان کتھ کرنہٕ مگر ییٚمہِ ساتہٕ رسول پاک صلی اللہ علیہ وسلم رُخ کوٚر کوٚت مدیٖنس کُن مدیٖنس منٛز کم ٲسۍ مدیٖنس منٛز ٲسۍ یہوٗدۍ پرڈامنٹلی ٲسۍ یہوٗدۍ تتہِ ٲسۍ واریاہ یِم باقٕے نفر تہِ یِم باقین سۭتۍ ٲسۍ تعلُق تھاوان مطلب عیسٲے تہِ ٲسۍ نصارا تہِ ٲسۍ کینٛہہ بیٚیہِ ٲسۍ یِم عرب یِم عرب کٲفِر تہِ ٲسۍ مگر پرڈامنٹلی زیادٕ ٲسۍ تَتہِ کٕم یہوٗدۍ یہوٗدۍ کیاہ ٲسۍ تَتہِ یہوٗدٮ۪ن منٛز اوس اکھ چیٖز زِ تِمن اوس توحیٖد پاے تِمن اوس رِسالت پاے کیازکہِ تِم کٔمۍ سٕنٛدۍ فالوور ٲسۍ تِم ٲسۍ حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدۍ فالوور کٕہٕنۍ حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدۍ تِمن ٲسۍ یِم چیٖز یِم بیسِک کانسیپٹٕس ٲسۍ تِمن پاے ایٖمان کیاہ گوٚو آخرت کیاہ گوٚو یہِ ملایکہ کیاہ گٔے یِم فرشتہٕ یِم باقٕے یہِ اللہ تعالیٰ سُنٛد توحیٖد کیاہ گوٚو یِم ٲسۍ تِمن کلیر تِمن ٲسۍ بیٚیہِ باقٕے رٲہِب تہِ مطلب یِم سکالٲرٕس ٲسۍ تِمن تِم ٲسۍ تمہِ ساتہٕ تہِ پرٛیزنٛٹ وۄنۍ گوٚو تتہِ کیاہ ٲس پرابلم تِمن یہوٗدٮ۪ن منٛز کیاہ پرابلم ٲس یہوٗدٮ۪ن منٛز ٲس پرابلم یہِ زِ
تيموؤوس يدين يستمن مليومت أوس تيموؤوس مشرومت بيسك كاتيزي حضرت آدم عليه الصلاة والسلام سندس بيت برابر رسول پاك صلى الله عليه وسلم ستانيت سارني هنز دعوت اسكه لا إله إلا الله الله تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ تہِ خٲلِق، اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ تہِ دِنہٕ وول، اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ تہِ حاجت روٲیی کرن وول، بیٚیہِ سُے چھُ معبوٗد، سُے چھُ معبوٗدِ برحق. یہِ ٲس سارنٕے ہِنٛز دعوت، سارنٕے انبیاءن ہِنٛز ٲس دعوت. یِتھے پٲٹھۍ ٲس حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛز دعوت یِہے. بیٚیہِ یِمن اوس پنُن یہِ پنٕنۍ یہِ اصلی آیڈنٹِٹی گٔمٕژ مٔشیٖد. سۄ کیاہ آیڈنٹِٹی ٲس؟ سۄ ٲس مُسلِم آیڈینٹِٹی. یُس تہِ سبمِٹ چھُ پنُن پان کران اللہ تعالیٰ ہس حوالہٕ تٔمِس کیاہ چھِ وَنان؟ تٔمِس چھِ وَنان مُسلمان. یعنی أمۍ ہسا کوٚر پنُن پان حوالہٕ اللہ تعالیٰ ہس. ہی اور شی ہیز سبمِٹِڈ ہِز اور ہر وِل ٹُو اللہ. ٹھیٖک چھا؟ یِمن اوس مگر مٔشِد گوٚمُت. وۄنۍ ٲس یِمن اکھ وحیوٗ کلام ریولیشن ٲس یِمن اَتھِ، سۄ کیاہ ٲس؟ تورات. مگر تَتھ منٛز تہِ کیاہ اوس یِمو کوٚرمُت؟ تَتھ منٛز تہِ اوس یِمو خلط ملط کوٚرمُت. یہِ یِمن صحیح باسہِ ہا تہِ ٲسۍ یِم تھاوان تَتھ منٛز، مطلب پَنٕنہِ مِزازٕ. یہِ یِمن غلط باسے یِم ٲسۍ دَپان نہ سا یہِ چھُنہٕ صحیح گژھان کیٚنٛہہ، وایِن ہٮ۪کو أسۍ چیٚتھ یا باقٕے. فار ایٚگزامپٕل یہِ چیٖز ہٮ۪کو أسۍ کٔرِتھ، أسۍ ہٮ۪کو باقٕے چیٖز تہِ کٔرِتھ، أسۍ ہٮ۪کوکھ سبوٹایز تہِ کٔرِتھ، أسۍ ہٮ۪کوکھ باقین یہِ اوپریس تہِ کٔرِتھ، باقین تکلیف تہِ واتنٲوِتھ. مطلب یِم چیٖز ٲسۍ یہِ یِمن خۄش اوس کران تِم ٲسۍ یِم یَتھ توراتہِ منٛز تھاوان. یہِ نہٕ یِمن پسنٛد اوس آسان کِہینۍ نہٕ، یِم ٲسۍ دَپان زِ نہ وی ڈونٛٹ نیٖڈ اِٹ، اَسہِ چھَنہٕ ضروٗرت اَمِچ کِہینۍ. ٹھیٖک چھا؟ یہِ ٲس یِہنٛز کنڈِشن. بیٚیہِ اوس یِمن اکھ کانسیپٹ، یہِ بیٚیہِ اوس یِمن اکھ بِلیٖف، اکھ اکھ بِلیٖف اوس یِمن زِ لاسٹُک پیغمبر ہسا یی اَسی منٛز، لاسٹُک پیغمبر یی اَسی منٛز. اِسلیے یِم ٲسۍ پَتہٕ اکھ أکِس باقین یِمن قبیٖلہٕ ٲسۍ اَتہِ، یِم ٲسۍ تِمن پَتہٕ دھمکی دِوان، یِیِن سون یہِ سون پرٛافِٹ سون پیغمبر یِن، أسۍ ہاوو تۄہہِ پَتہٕ تَمہِ پَتہٕ، أسۍ ہاوو پَتہٕ تۄہہِ تَماشہٕ، أسۍ ہاوو پَتہٕ تۄہہِ گز کٔہۍ چھُ، یِتھ پٲٹھۍ کٲشِر پٲٹھۍ چھِ وَنان أسۍ. یِم ٲسۍ آلریڈی آسان وۄنۍ دھمکی دِوان أسۍ ہاوو. مگر ییٚمہِ ساتہٕ ٲخری نبی چھُ یِوان مکہ پٮ۪ٹھٕ کٕہٕنٛدِ منٛز عربو منٛز چھِ یِوان، یِم چھِ دَپان نہ أسۍ کِتھ پٲٹھۍ کَرون یہِ ایٚکسیٚپٹ، أسۍ کیازِ کَرون یہِ ایٚکسیٚپٹ؟ حالانٛکہِ اَتہِ ٲسۍ واریاہ یِم مےٚ ووٚن تۄہہِ گۄڈنیٚتھٕے، یِمن ٲسۍ سکالر تہِ، یِم ٲسۍ پَتہٕ اکھ أکِس سۭتۍ ڈِسکَس کَران کیاہ یہِ چھا سُے، یِم ٲسۍ اکھ أکِس وَنان، مےٚ چھُنہٕ تِہُنٛد ناو یاد وٕنکیٚنَس کینٛہہ، یِم ٲسۍ اکھ أکِس سۭتۍ ڈِسکَس کَران کیاہ یہِ چھا سُے، ییٚلہِ یِمو رسول پاک صلی اللہ علیہ وسلم وٕچھ. ییٚمۍ نفرن ووٚن بیٚکۍ نفرن، تٔمِس اوس ناو شاید اسلمی کیٛاہ تھانٮ۪تھ، غالِبن اوس تٔمِس ہی ناو، تٔمۍ ووٚن اللہ تعالیٰ سُنٛد قسم یہِ ہسا چھُ سُے، یہِ ہسا چھُ سُہ نبی ییٚمۍ سٕنٛز اسہِ بشارت چھِ آمٕژ دِنہٕ. مگر أمۍ کیٛاہ ووٚن أتھۍ سۭتی؟ أمۍ ووٚن زِ بہٕ نہ سا کرم نہٕ یہِ ایٚکسیٚپٹ کینٛہہ، کیازِ یہِ گژھِ ہا آسُن اسہِ منٛز. یِہنٛز داغ بیل مۄکلے نہ، یِہنٛز داغ بیل مۄکلے، یہِ کٕمو منٛز ووت؟ یہِ ووت عربو منٛز. ییٚمہِ ساتہٕ پَتہٕ رسول پاک صلی اللہ علیہ وسلم آیہِ اور، اَتہِ ٲس یِہنٛز اِخلٲقی حالت خراب، اَتہِ اوس یِمن پرابلم، مطلب اِخلٲقی حالت ٲس خراب، معیشی حالت ٲس خراب، یِم ٲسۍ نہٕ اکھ أکِس کُن وٕچھان تہِ کِہینۍ، یِمن اوس کِبر، یِمن اوس ایروگنس، یِمن اوس تمام تمام یِم ایٖوِلز ٲسۍ یِم ٲسۍ یِمن منٛز. بیٚیہِ اوس یِمو دیٖن کوٚرمُت خلط ملط. تہٕ رسول پاک صلی اللہ علیہ وسلم کَتھ خٲطرٕ آیہِ؟ زِ یِمن دعوت دِنہٕ خٲطرٕ، زِ جِنابو بہٕ ہسا چھُس تۄہہِ سۄے دعوت دِوان یۄس تُہنٛدۍ پیغمبرن یعنی میٲنۍ بٲے حضرت موسیٰ علیہ الصلوۃ والسلامن تۄہہِ دعوت ٲس دِژمٕژ. سۄ کیاہ ٲس دعوت؟ لا الہ الا اللہ. بیٚیہِ اوس اتھ سۭتۍ اکھ چیٖز، سُہ کیاہ گوٚو؟ محمد رسول اللہ صلی اللہ علیہ وسلم. یہِ گژھِ یاد تھاوُن زِ اگر بہٕ صرف ایٚکسیٚپٹ کرٕ لا الہ الا اللہ، مگر بہٕ کرٕ نہٕ یہِ ایٚکسیٚپٹ محمد رسول اللہ صلی اللہ علیہ وسلم کینٛہہ، دین میون ایمان چھُنہٕ کٲمِل کینٛہہ. یہِ چھُ یِہوے 50%.
اگر بہٕ دۄنوے کرٕ قبول لا الہ الا اللہ، اللہ تعالیٰ چھُ کُنے، اللہ تعالیٰ چھُنہٕ کٕہٕنۍ تہِ مددگار، اللہ تعالیٰ چھُ معبودِ برحق، بیٚیہِ رسول پاک صلی اللہ علیہ وسلم چھِ تٔمۍ سٕنٛدۍ ٲخری پیغمبر، تیٚلہِ چھُ میون ایمان کٲمِل. اگر یِمو دۄیو منٛز آسہِ اکھ مِسِنٛگ، دین اِٹ اِز جسٹ اَ لِپ سٔروِس. ٹھیٖک چھا؟ تہٕ رسول پاک صلی اللہ علیہ وسلم آیہِ یہِ شریعت ہیٚتھ، یہِ دعوت ہیٚتھ یِمن زِ جِنابو بہٕ ہسا چھُس سوے دعوت ہیٚتھ آمُت. ٹھیٖک چھا؟ وۄنۍ ییٚلہِ رسول پاک صلی اللہ علیہ وسلم آیہِ اور، اَتہِ ٲس اکھ لۄکٕٹ جماعت، لۄکٕٹۍ کینٛہہ مُسلمان ٲسۍ بنیمٕتۍ، لگ بگ یِم ٲسۍ وِدِن 70s، وِدِن 80s، مطلب وٕنہِ اوس نہٕ یہِ، مطلب اِنِشلی ٲسۍ نہٕ یِم برابر 100 تہِ کِہیٖنۍ، زیادٕ تہِ ٲسۍ نہٕ یِم کِہیٖنۍ. تہٕ وۄنۍ چھِ اَتہِ بَناوٕنۍ کیاہ، وۄنۍ چھِ اَتہِ بَناوٕنۍ اکھ نِظام چھُ اَتہِ بَناوُن. سُہ نِظام کَتھ شیپہِ منٛز اوس؟ سُہ نِظام اوس اِسلامِک سٹیٹ منٛز، یعنی اِسلٲمی رِیاستہٕ کہِ شیپہِ منٛز ٲس سۄ. ییٚتہِ کیاہ گژھان، یَتھ اِسلٲمی رِیاستہِ منٛز تمام تر اللہ تعالیٰ سٕنٛدۍ قونوٗن گژھن اِمپلِمینٹ، سُہ چھُ اَسہِ وٕنکیٚنَس فرضِ عین. یعنی أسۍ تہِ گژھو تٔتھۍ کُنُے تَگَدو کَرٕنۍ، أسۍ تہِ گژھو تٔتھۍ کُنُے سٹرایو کَرٕنۍ، کیازِکہِ یہِ دیٖن چھُ آمُت، یِم احکامات چھِ آمٕتۍ، أسۍ گژھو پَنٕنِس پانَس سوال کَرٕنۍ، اگر یہِ یِم احکامات چھِ اللہ تعالیٰ سٕنٛدۍ، یِم کَمہِ خٲطرٕ آیہِ تیٚلہِ؟ یِم آیہِ تیٚلہِ صرف یِہے پَرنہٕ خٲطرٕ؟ یِم آیہِ صرف یِہے کیلِگرٛافی کَرنہٕ خٲطرٕ؟ یِم آیہِ صرف بَجن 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 کاغذن پٮ۪ٹھ لیکھنہٕ خٲطرٕ؟ یِم آیہِ صرف یِہے رِپیٖٹ کَرنہٕ خٲطرٕ، یا یِم آیہِ صرف حِفظ کَرنہٕ خٲطرٕ؟ دیٹ اِز اَ موٹِو. اللہ تعالیٰ ہن کیازِ کٔرۍ یِم قانوٗن نٲزِل تیٚلہِ؟ تیٚلہِ کَرِ ہا نہٕ اللہ تعالیٰ ہن نٲزِل کِہینۍ قانوٗن، تیٚلہِ تھاوِ ہا یِہے یِہے سورہ فاتحہ یوت تھاوِ ہا، یا باقٕے چیٖز تہِ تھاوِ ہا، وَل اَثر تھاوِ ہا. مگر یِم احکامات کیازِ گٔے نٲزِل؟ کیازِ کہِ یِم چھِ یَتھ دُنیاہَس پٮ۪ٹھ، یَتھ دُنیاہَس پٮ۪ٹھ گژھِ صرف تہٕ صرف اللہ تعالیٰ سٕنٛز حکوٗمت، بیٚیہِ نہٕ کٲنٛسہِ. اِن الحکم الا للہ، حُکُم چَلہِ صرف تہٕ صرف اللہ تعالیٰ سُنٛد. الارض للہ والحکم للہ، یہِ زٔمیٖن چھِ اللہ تعالیٰ سٕنٛز، تہٕ بیٚیہِ یَتھ پٮ۪ٹھ کٔمۍ سُنٛد حُکُم چَلہِ، سُہ گوٚو پانہٕ اللہ تبارک و تعالیٰ. گوٚو ییٚمہِ ساتہٕ یہِ حالت ٲس اَتہِ، رسول پاک صلی اللہ علیہ وسلم یَتھ صوٗرتَس منٛز چھِ یِم آمٕتۍ بیان کَرنہٕ زِ رسول پاک صلی اللہ علیہ وسلم ہسا ٲسۍ تِمن تھرٛوٗ قرآن دعوت دِوان زِ جِنابو تُہۍ ییٖتو پنٕنِس اَصلی دیٖنَس کُن. ٹھیٖک؟ تہٕ یِم چھِ برابر لگ بگ 15 شُرہَن رُکوٗوَن منٛز مُشتمِل. تَمہِ پَتہٕ چھُ آمُت یہِ تہِ، یَتھ منٛز وۄنۍ ییٚلہِ اِسلٲمی رِیاست گٔے قٲیِم، وۄنۍ چھُ اَتہِ باقٕے یِم فیکَلٹیٖز چھِ، باقٕے آسپیکٹٕس چھِ، باقٕے یِم باقٕے پارٹس چھِ، باقٕے سیکشنز چھِ، تِم گٔے اِکانمی، معیشت. ٹھیٖک چھا؟ معاشرت، سماج، سماجَس منٛز کِتھ پٲٹھۍ چھُ روزُن، کاروبار کِتھ پٲٹھۍ چھُ کَرُن، اکھ أکِس سۭتۍ کِتھ پٲٹھۍ چھُ وَرتاوُن، یِم سٲری قانوٗن. مطلب فار ایٚگزامپٕل، اَتھ منٛز چھُ یہِ تہِ زِ اگر ہسا کانٛہہ قتل گوٚو، تٔمِس کیاہ چھُ کَرُن، سُہ کِتھ پٲٹھۍ، مطلب یہِ قتلَس کیاہ یہِ چھُ سزا، اَتھ منٛز چھِ یِم تہِ احکامات آمٕتۍ. یا اَتھ منٛز چھُ یہِ تہِ آمُت زِ اگر کانٛہہ خاتوٗن چھےٚ، أمِس چھُ ڈِوورس، أمِس کِتھ پٲٹھۍ گژھِ کفالت، أمِس کیاہ چھُ وۄنۍ کَرُن. یِم سٲری اموٗر یَتھ پٮ۪ٹھ یہِ نِظام چھُ کھڑا آسان، اِکانمی، فارِن اَفیرس، سٲری تمام چیٖز، یِم چھِ یَتھ صوٗرتَس منٛز یِم سٲری احکامات، میجارٹی یِم چھِ احکامات ییٚتھۍ منٛزٕے. مطلب اکھ، ییٚمہِ وِزِ رسول پاک صلی اللہ علیہ وسلم بَنٲو اکھ اِسلٲمی رِیاست، وۄنۍ گژھِ آسُن اَتہِ نظم، وۄنۍ گژھِ آسُن اَتہِ روٗلٕز، یَتھ چیٖزَس خٲطرٕ چھُ یہِ روٗل، یَتھ چیٖزَس خٲطرٕ چھُ یہِ روٗل. فار ایٚگزامپٕل، شراب ہسا چھُ حرام، سُہ تہِ چھُ اَتھ منٛز، گیملِنٛگ تہِ ہسا چھےٚ بنٛد. تہٕ یَتھ منٛز چھُ، یَتھ صوٗرتَس منٛز چھُ اللہ تعالیٰ مُسلمانَن ہِدایات دِوان زِ
تُہۍ کِتھ پٲٹھۍ کٔرِو پَنٕنۍ زِندگی بَسَر. بیٚیہِ تَمہِ پَتہٕ ییٚمہِ ساتہٕ یہِ اِسلٲمی حکوٗمت بَنے، اِسلٲمی رِیاست بَنے، اَتھ اوس اَکھ یہِ اَکھ مٲنۍتو تُہۍ دُشمَن ٲسۍ، دُشمَن کُس اوس بوٚڑ بارٕ؟ مَکَے قُریش، تِم ٲسۍ بٔڑۍ بارٕ دُشمَن. وۄنۍ چھُ یِمَن کیٛاہ کَرُن؟ وۄنۍ چھُ اَتھ یِمَن ہاوُن زِ نہ سا أسۍ نہ سا روٗدۍ نہٕ وۄنۍ سۄے جماعت کینٛہہ یِم کُفُو عیدی کُم پٮ۪ٹھ ٲسۍ یہِ کَران یہِ مطلب فالو کَران کُفُو عیدی کُم، یعنی اپنے ہاتھ بندے رکھو، یوٗ ہیو ٹُو بی پیشَنٹ، تۄہہِ ہَسا چھُو صبر کَرُن. وۄنۍ ہَسا بَنے أسۍ اِسلٲمی رِیاست. وۄنۍ کِتھ پٲٹھۍ ٲسۍ؟ اَتھ منٛز گٔے پَتہٕ سرایہ، سٔریہ گوٚو اَکھ، سرایہ گٔے واریاہ. سٔریہ گٔے مطلب اَکھ یِم جنگی کارنامہٕ یَتھ منٛز نہٕ رسول پاک صلی اللہ علیہ وسلمو حِصہٕ نیوٗ کینٛہہ. غزوٕ گٔے تِم یَتھ منٛز پانہٕ بذاتہِ خۄد رسول پاک صلی اللہ علیہ وسلمو حِصہٕ نیوٗ، ٹھیٖک چھا؟ سٔریہ گٔے تِم یِم صرف تہٕ صرف صحابو کٔرۍ، غزوٕ گٔے تِم یِم یَتھ منٛز پانہٕ شریٖک اوس رسول پاک صلی اللہ علیہ وسلم، ٹھیٖک چھا؟ تہٕ ییٚمہِ وِزِ یِمن سٲری سرایَن ہُنٛد حُکُم کُس اوس دِوان؟ پانہٕ رسول پاک صلی اللہ علیہ وسلم، زِ وۄنۍ ہسا چھُ یِمن ہاوُن زِ أسۍ ہسا چھِ وۄنۍ اِسلٲمی حکوٗمت، أسۍ نسا روٗدۍ نہٕ وۄنۍ تِتھی کینٛہہ، ٹھیٖک چھا؟ اَتھ پٮ۪ٹھ چھُ آمُت وۄنۍ زِ یَتھ سوٗرَس منٛز چھُ وَنان اللہ تعالیٰ زِ تۄہہِ ہسا چھُو حقس خٲطرٕ کھڑا گژھُن، تۄہہِ چھُو حقس خٲطرٕ کھڑا گژھُن، ٹھیٖک؟ بیٚیہِ تۄہہِ ہسا چھُو حقس خٲطرٕ پَنٕنۍ جان دِنۍ، پَنُن مال دیُن، پَنٕنۍ پَنٕنۍ بَچہِ دِنۍ، بیٚیہِ اَتھ منٛز ہسا گژھِ نۄقصان، تۄہہِ ہسا چھُو نۄقصان برداشت کَرُن. شیٚتھ صوٗرتَس منٛز بیٚیہِ یہِ اَتھ منٛز ٲسۍ پَتہٕ ییٚمہِ وِزِ، یہِ چھُ اِنٹرٛسٹِنٛگ، یہِ چھُ اَکھ اِمپاٹَنٛٹ چیٖز، ییٚمہِ وِزِ رسول پاک صلی اللہ علیہ وسلم وٲتۍ مدیٖنَس منٛز، اَتہِ ٲسۍ کینٛہہ لُکھ یِمو رسول پاک صلی اللہ علیہ وسلمو تِمن دیُت ساتھ، رسول تِمو لوٗکو دیُت رسول پاک صلی اللہ علیہ وسلمن ساتھ، مگر یِم ٲسۍ نہٕ عملی طور، یِم ٲسۍ نہٕ دِلی طور پوٗرٕ پٲٹھۍ ایٖمان اوٚنمُت یِمو کینٛہہ، یِم ٲسۍ نہٕ اِسلامَس منٛز یِتھ پٲٹھۍ دٲخل گٔمٕتۍ کینٛہہ، پوٗرٕ پٲٹھۍ ٲسۍ نہٕ یِم دٲخل گٔمٕتۍ کینٛہہ، یِمنٕے پیوٚو ناو مُنافِق. اَتہِ ٲسۍ مُنافِقن ہِنٛدۍ ژور قٕسٕم، مطلب یِم پرٛیزنٛٹ چھِ، ٹھیٖک چھا؟ اَتہِ ٲسۍ ژور قٕسٕم. گۄڈنیُک قٕسٕم کیٛاہ اوس؟ گۄڈنیُک قٕسٕم اوس سُہ یَتھ پانہٕ اوس سردار کُس عبداللہ بن اُبے، تٔمۍ سُنٛد غرض اوس یِہے زِ مطلب أمۍ سٕنٛز اَکھ اوس یہِ، بیٚیہِ ٲسۍ یِہے أمۍ سٕنٛز جماعت، تٔمۍ سُنٛد غرض اوس یہِ زِ بہٕ ہسا اَژٕ مُسلمان قومَس منٛز، بہٕ ہسا اَژٕ مُسلمانَن منٛز، کَمہِ خٲطرٕ؟ بہٕ کَرٕ فساد اَڑِ بَرپا، ٹھیٖک؟ یہِ اوس گۄڈنیُک قٕسٕم کٕمَن ہُنٛد؟ مُنافِقَن ہُنٛد. دوٚیِم قٕسٕم اوس یِم مطلب یہِ یُس گۄڈنیُک قٕسٕم اوس، یعنی عبداللہ بن اُبے یِہُنٛد سردار اوس، یِم ٲسۍ وَنان رسول پاک صلی اللہ علیہ وسلم کیٛاہ برونٛٹھ کَنۍ، ہے أسۍ حظ دِمو جان، أسۍ حظ کَرو ہُہ، أسۍ حظ کَرو یہِ، اَسہِ حظ اوٚن ایٖمان برابر زیوٚد سیوٚد، یِم ٲسۍ کٔلمہٕ تہِ پَران آرام سان، مگر أنٛدرۍ کِنۍ کیٛاہ اوس یِمَن؟ أنٛدرۍ کِنۍ اوس یِمَن نِفاق، ٹھیٖک چھا؟ تہٕ دوٚیِم قٕسٕم کیٛاہ اوس؟ دوٚیِم قٕسٕم اوس یِم پیاران ٲسۍ آسان کَتھ پٮ۪ٹھ؟ یِم ٲسۍ آسان پیاران مطلب یِم ٲسۍ روزان دۄنوٕنی سۭتۍ، مُسلمانَن سۭتۍ تہِ بیٚیہِ ہُمَن سۭتۍ تہِ، یہوٗدٮ۪ن سۭتۍ تہِ. ییٚمہِ وِزِ مُسلمانَن کینٛہہ خٲر واتہِ ہا، یِم دَپَن ہے أسے مُسلمان چھِ. فار ایٚگزامپٕل، مُسلمان گژھن کُنہِ جایہِ جنٛگَس خٲطرٕ، تَتہِ مِلہِ ہا وار بوٗٹی، تَتہِ مِلہِ ہا مالِ غنیٖمَت، ییٚمہِ وِزِ یِم وٕچھان ٲسۍ مالِ غنیٖمَتا ووت، یِم کیٛاہ ٲسۍ وۄٹھ ترٛاوان، أسے مُسلمان چھِ. ییٚمہِ وِزِ وۄنۍ جنٛگُک آرڈر اوس یِوان کرنہٕ، ییٚمہِ وِزِ جِہادُک آرڈر اوس یِوان کرنہٕ، یِم کیٛاہ ٲسۍ وَنان؟ اَسہِ حظ کَمزور، اَسہِ نہ حظ چھُنہٕ وٕنکیٚنَس کِہینۍ، یِم ٲسۍ بہانہٕ بَناوان، یِم ٲسۍ مطلب ییٚمہِ ساتہٕ ہُپٲرۍ اوس صحیح گژھان، یِم ٲسۍ تُکنٕے گژھان، یَپٲرۍ ہاوا تَپٲرۍ نَوا، اگر مُسلمانو سایڈٕ آسہِ ہا صحیح، یِم ٲسۍ گژھان اُکنی، اگر ہُہنٛدِ سایڈٕ آسہِ ہا اَصٕل، یِم ٲسۍ گژھان توٗرۍ. گوٚو یِم ٲسۍ مفاد پرست، گٔے دوٚیِم قٕسٕم. ترٛیِم قٕسٕم اوس سُہ یِم ٲسۍ مطلب پَنُن پان اوس یِمو کوٚرمُت کَنسِڈَر ایز مُسلمان، مطلب قولی طور
یِم ٲسۍ صرف قولی طور بَنیمٕتۍ مُسلمان، مگر یِمن اوس نہٕ اطمینان کینٛہہ. یِہِنٛدۍ باقٕے رِشتہٕ دار تہِ ٲسۍ آمٕتۍ ژامٕتۍ اِسلامَس منٛز، مگر یِمن اوس نہٕ یہِ اطمینان کِہیٖنۍ. مےٚ ٲسۍ دَپان ہے بٔلۍ یی نہ اَتہِ نہ، مطلب اِٹ ڈزنٹ میک اینی سینٕس، اَسہِ حظ چھُنہٕ تَران فِکری اَسہِ کیاہ چھُ کَرُن. ٹھیٖک چھا، یہِ گوٚو ترٛیِم قٕسم. ژوٗرِم قٕسم اوس مُنافِقن ہُنٛد سُہ زِ یِم تہِ ٲسۍ وَنان زَبٲنی پٮ۪ٹھ زِ أسۍ ہسا چھِ مُسلمان، مگر یِم ٲسۍ نہٕ یَژھان پَنٕنۍ کُفرِیانہ رسوٗم، پَنٕنۍ یِم پَنٕنۍ پنٕنہِ پٔتمہِ زندگی ہِنٛدۍ رسوٗمات، باقٕے چیٖز یِم ترٛاوٕنۍ کینٛہہ. مطلب یِم ٲسۍ دَپان ہے اَسہِ ہسا گژھِ ہا سُے پوزِشن مِلٕنۍ، سُے سِٹیٹس مِلُن یُس اَسہِ اِسلام اَننہٕ برونٛٹھ اوس. یِم ٲسۍ نہٕ تِم رسوٗمات ترٛاونہٕ خٲطرٕ تَیار کینٛہہ، یِم ٲسۍ نہٕ تِم باقٕے یِم باقٕے چیٖز، باقٕے یِم اِخلٲقی پستیاں یِم ٲسۍ، یِم ٲسۍ نہٕ تِم ترٛاونہٕ خٲطرٕ تَیار کینٛہہ. مےٚ ٲسۍ دَپان نہ أسۍ کیازِ ترٛاوو یہِ، مطلب أسۍ گژھو اَتھ سۭتۍ، وی شُڈ ٹیک دِم الانٛگ، أسۍ گژھو تِم چیٖز تہِ پَکناوٕنۍ. گوٚو یِم ٲسۍ مُنافِق. یِمن پٮ۪ٹھ تہِ چھِ اللہ تعالیٰ ہن کَتھ کٔرمٕژ، یِمن سارنٕے قٕسمن، یِمن سارنٕے مُنافِقن پٮ۪ٹھ تہِ چھِ اللہ تعالیٰ ہن یَتھ صوٗرتس منٛز کَتھ کٔرمٕژ زِ جِنابو تُہۍ ہسا چھِ وَنان یہِ اَسہِ ہسا اوٚن ایٖمان، مگر تُہُنٛد ایٖمان چھُنہٕ مُکمل کینٛہہ. تَمہِ پَتہٕ یَتھ صوٗرتس منٛز چھُ آمُت پٔتمٮ۪ن قومن ہِنٛز کَتھ تہِ کرنہٕ. بنی اسرائیل چھُ تَتھ منٛز بوٚڑ بارٕ اکھ پورشن. بیٚیہِ بہٕ یژھ تۄہہِ یاد دِہٲنی کَرُن زِ یَتھ صوٗرتَس منٛز چھِ 40 رُکوٗع. کۭتیاہ؟ 40 رُکوٗز چھِ، یہِ چھُ بوٚڑ بارٕ صوٗرت، یَتھ چھِ 40 رُکوٗع. تہٕ یَتھ منٛز چھُ پٔتمٮ۪ن قومَن ہِنٛز تہِ دٔلیٖل آمٕژ دِنہٕ. بیٚیہِ بوٚڑ بارٕ اَکھ چیٖز، یَتھ منٛز چھُ حضرت آدم علیہ الصلوۃ والسلام سٕنٛز خلقت تہِ آمٕژ، یُس أسۍ گۄڈنٮ۪تھٕے گۄڈنِکٮ۪ن پورشَن منٛز پَرو اِنشاء اللہ. تَتھ منٛز چھُ یہِ تہِ آمُت زِ حضرت آدم علیہ الصلوۃ والسلام کیازِ آو یتھ دُنیاہَس منٛز پٲدٕ کرنہٕ. سُہ آو پٲدٕ کرنہٕ یہِ جنتس منٛز، مگر یور کیازِ آو سوزنہٕ؟ تٔتی چھُ اَسہِ پَنٕنہِ زندگی ہُنٛد اکھ فٔریضہٕ تَران فِکرِ، اکھ پٔرپز تَران فِکرِ زِ جِنابو بہٕ نہ چھُس نہٕ یِتھٕے پٲٹھۍ آمُت یور کینٛہہ. مےٚ چھُ اکھ ریسپانسِبِلِٹی، مےٚ چھُ اکھ پٔرپز، مےٚ چھُ اکھ وجہ یور اَننُک. اللہ تعالیٰ ہسا اوٚننَس بہٕ یتھ دُنیاہَس منٛز وِد اَ پراپر پٔرپز، یِتھٕے پٲٹھی کوٚرنَس نہٕ اللہ تعالیٰ ہن یَتھ منٛز کھڑا کینٛہہ یَتھ دُنیاہَس منٛز. سو یَتھ منٛز چھُ اللہ تعالیٰ تَتھ بارَس منٛز تہِ کَتھ کَران. بیٚیہِ یۄس وۄنۍ نٔو قوم بَنے، نٔو مُسلمان اُمَت بَنے، مطلب یُس رِوایِو کَرِ سارنٕے اُمَتَن، اَتھ منٛز چھِ تِمَن گایڈ یِوان کَرنہٕ. اَتھ منٛز چھُ کیٛاہ یِوان گایڈ یِوان کَرنہٕ زِ اَسہِ کِتھ پٲٹھۍ چھےٚ زِندگی گُزارٕنۍ، یہِ زِندگی کِتھ پٲٹھۍ چھِ اَسہِ گُزارٕنۍ. ٹھیٖک چھا، یَتھ صوٗرتَس چھِ باقٕے کینٛہہ ناو تہِ. گۄڈنٮ۪تھٕے مےٚ ووٚن تۄہہِ یَتھ صوٗرتَس چھُ ناو بقرا، یعنی اَکہِ لَٹہِ چھُ آمُت ذِکر یہِ گاوِ ہُنٛد. دٔیِم ناو چھُ اَتھ اَسنام. اَسنام گوٚو پہاڑ، اِنٛگلِش پٲٹھۍ وَنو أسۍ پیٖک یا ماوُنٹین. ٹھیٖک چھا، رسول پاک صلی اللہ علیہ وسلم چھِ فرماوان زِ ہر کُنہِ چیٖزَس چھُ آسان اکھ پیٖک، ہر کُنہِ چیٖزَس چھُ آسان اکھ پہاڑ، ہر کُنہِ چیٖزَس چھُ آسان اکھ چوٹی، تہٕ بکرا چھُ قۄرانٕچ چوٹی. بکرا ہسا چھُ قۄرانٕچ چوٹی. اگر تۄہہِ آسیو سَمجھُن زِ قۄران کی کون سی چوٹی ہے، واٹ اِز دَ پیٖک آف قۄران، اِٹ اِز بکرا. تَمہِ پَتہٕ بیٛاکھ ناو چھُ زہرا. زہرا مطلب گوٚو لایٹ، روشنی. رسول پاک صلی اللہ علیہ وسلم فرمو زِ سورہ بقرہ بیٚیہِ سورہ آل عمران ہسا چھِ زہراوان. زہراوان گٔے زٕ لایٹہٕ. ٹھیٖک چھا، تہٕ بیٛاکھ ناو چھُ اَتھ الفُستات. الفُستات مطلب گوٚو ٹٮ۪نٛٹ، یعنی ییٚتہِ پٮ۪ٹھ کَمانٛڈ چھِ گژھان. کینٛہہ سکالر چھِ وَنان زِ اَمیُک مطلب گوٚو یُس یہِ فُستاد چھُ، اَمیُک مطلب گوٚو یہِ زِ ییٚمہِ وِزِ ہسا جنٛگ کِس مٲدانَس منٛز چھِ آسان أسۍ، تَتہِ چھُ آسان اَسہِ ٹٮ۪نٛٹ کھڑا کوٚرمُت، یہِ ہسا چھُ تٔتھۍ مانان. کیازِ کہِ یَتھ صوٗرتَس منٛز
وچھو اس یہ تیزے اللہ تعالیٰ کت پٹھ جنگی محاذن پٹھ اس رہنمائی کران ٹھیک چھا بے یس ہسا یس یمک یم سورج کہ مطلب یس مطلب گۄڈنیک کلام چھ یعنی گۄڈنیک پورشن چھ تہ بے آخری پورشن چھ ات مز چھ واریاہ مطابقت مثال کے طور پر گۄڈنیتھے اللہ تعالیٰ چھ غٲبس متعلق کت کران ٹھیک چھا ییٚمہِ وِزِ أسۍ وٕچھو پتہٕ آیت نمبر 205 اللہ تعالیٰ چھُ ایمانٕچ کتھ کران ٹھیٖک چھا تمہِ پتہٕ چھُ گۄڈنِکِس پورشنس منٛز یعنی آیت نمبر 3 آیت نمبر 4 منٛز چھُ اللہ تعالیٰ یہِ کتھ کران زِ اسہِ ہسا چھُ یہِ اسہِ گژھِ ایمان آسُن رسول پاک صلی اللہ علیہ وسلم ہِنٛدِ وحی پٮ۪ٹھ یعنی یتھ قرآنِ شریٖفس پٮ۪ٹھ ٹھیٖک چھا تِتھٕے پٲٹھۍ چھُ آمُت کتھ کرنہٕ اینٛڈ کِس پورشنس منٛز تہِ ٹھیٖک چھا تہٕ بیٚیہِ یتھ منٛز چھُ آمُت گۄڈنِکِس پورشنس منٛز چھُ آمُت زِ اسہِ ہسا گژھِ آسُن ایٖمان باقین یِمن پیغمبرن پٮ۪ٹھ یی تِمن پٮ۪ٹھ وحی کرنہٕ آو تِمن پٮ۪ٹھ گژھِ آسُن اسہِ ایٖمان یِتھٕے پٲٹھی یتھ سورکِس ٲخرس منٛز تہِ چھُ آیت نمبر 205 منٛز تہِ چھُ یِتھٕے پٲٹھی آمُت یہِ بیان کرنہٕ ٹھیٖک چھا تہٕ یہِ چھُ اللہ تعالیٰ سٕنٛز بلاغت اگر تُہۍ بیٛاکھ کانٛہہ کِتاب تُلِو تَتھ منٛز یِیو نہٕ تۄہہِ یِم چیٖز لَبنہٕ کینٛہہ مطلب بہٕ چھُس وَنان پنٛنِس پانَس سۭتۍ زِ اَسہِ کوٗتاہ پَزِ شُکُر کَرُن اللہ تعالیٰ ہَس کُن زِ أسۍ کٔرۍ تٔمۍ مُسلمان گَرَس منٛز پٲدٕ چاہے اَسہِ چھِ وۄنۍ اعمال اورٕ یورٕ أسۍ چھِ کمزور مُسلمان مگر توتہِ اَسہِ چھِ تھوڑا اَکھ یہِ لاسَن چھِ اَسہِ مِلیمٕژ الحمدُاللہ مگر اَتھ لاسنہِ چھِ اَسہِ وۄنۍ رٲچھ کَرٕنۍ اَتھ لایسَنسہِ چھِ اَسہِ رٲچھ کَرٕنۍ أسۍ گژھو اللہ تعالیٰ سُنٛد شُکُر گُزار روزُن ہمیشہِ یا باری تعالیٰ ژےٚ کوٚرُتھ مےٚ پٮ۪ٹھ بوٚڑ بارٕ کَرم زِ بہٕ کوٚرتھَس مُسلمان گَرَس منٛز پٲدٕ اَدَروایز اگر بہٕ بیٚیہِ کُنہِ گَرَس منٛز آسہٕ ہا مےٚ چھَنہٕ پَیی مےٚ سۭتۍ کیٛاہ یی ہا کَرُن بہٕ یِمہٕ ہا بیٚیہِ کُنہِ جایہِ ترٛاونہٕ ٹھیٖک چھا تہٕ یَتھ سوٗرَس چھِ کینٛہہ فضٲیِل یِتھ پٲٹھۍ رسول پاک صلی اللہ علیہ وسلم فرمو زِ ہر کُنہِ چیٖزَس چھُ آسان سَنام ہر کُنہِ چیٖزَس چھُ آسان اَکھ چوٹی قۄرانَس ہسا چھِ چوٹی کیٛاہ البقرہ ٹھیٖک چھا بیٚیہِ ییٚمہِ وِزِ صحاب صٲب ٲسۍ لَڑان کَتہِ ییٚمہِ وِزِ مُسَلَمہ یُس اوس ییٚمۍ پَنُن پان اوس تھوٚومُت زِ بہٕ ہسا چھُس نوٚو پیغمبر ییٚمہِ وِزِ تٔمِس سۭتۍ ٲسۍ صحاب صٲب لَڑان صحاب صٲب ٲسۍ تَمہِ ساتہٕ کیٛاہ وَنان اے اصحاب البقرہ یِم ٲسۍ اکھ أکِس نعت لایان اے اصحاب البقرہ یہِ اوس تِہُنٛد اکھ سلوگن یہِ اوس تِہُنٛد اکھ نعرٕ تُہۍ وٕچھِو بکرہس سورہ بکرہس کِژھ فضیٖلت چھِ بیٚیہِ رسول پاک صلی اللہ علیہ وسلم فرماوان زِ پَنٕنۍ گرٕ مہٕ بَنٲیِو قبرِستان کینٛہہ کیازِ کہِ یِم شیطان چھِ آسان شیطان ہسا چھُ تَمہِ گرٕ نِش دوٗر نیران یَتھ گرَس منٛز سورہ بقرہ یی پَرنہٕ یَتھ گرَس منٛز نہٕ یی یہِ پَرنہٕ مطلب 3 دۄہَن اگر نہٕ یی پَرنہٕ تَتھ منٛز چھُ پَتہٕ شیطان کَران جاے ٹھیٖک چھا اگر وۄنۍ برابر یی 3 دۄہَن پَرنہٕ تَتھ گَرَس منٛز چھُنہٕ پَتہٕ اَژان شیطان کِہیٖنۍ نہٕ ٹھیٖک چھا تہٕ بیٚیہِ یِم یِم سوٗرٕ چھِ مطلب سورہ بقرہ سورہ آل عمران یِم گژھن کھڑا قیامتٕکۍ دۄہ گژھن یِم کھڑا یِم دِن گَوٲہی یا باری تعالیٰ یہِ اوسُے اَسہِ پَران ٹھیٖک چھا تہٕ یِم چیٖز گژھو أسۍ یاد تھاوٕنۍ بیٚیہِ اَکھ چیٖز چھُ یُس تۄہہِ مےٚ پٔتمہِ لَٹہِ تہِ ووٚن ییٚمہِ ساتہٕ اَکہِ لَٹہِ ٲسۍ رسول پاک صلی اللہ علیہ وسلم صحاب صٲبَن سۭتۍ تہٕ اَتہِ گٔے اَکھ بٔڑ آواز جبریٖل علیہ صلاتُ وَسلامو فرمو زِ یا رسول صلی اللہ علیہ وسلم آز ہسا کھُلیو سُہ آسمانُک سُہ دروازٕ یُس آز گۄڈنِچ لَٹہِ چھُ کھُلیومُت تَمہِ پَتہٕ آو اَکھ فرِشتہٕ تہٕ دِژٕن رسول پاک صلی اللہ علیہ وسلمن بشارت کیٛاہ ووٚننَکھ یا رسول صلی اللہ علیہ وسلم تُہۍ ہسا چھِو گۄڈنِکۍ یِم پیغمبر یِمن بہٕ چھُس بشارت دِوان کَمِچ فاتحت الکِتاب بیٚیہِ بقرہ بیٚیہِ بہٕ ہسا چھُس تۄہہِ ڈٲلۍ ہیٚتھ آمُت بہٕ ہسا چھُس تۄہہِ گِفٹ ہیٚتھ آمُت کَمِچ فاتحٕچ بیٚیہِ یِم ٲخری
أخي يم آيا أتشي يم بكرج بس شوستي دل هذا عام ٹھیک چھا بیٚیہِ رسول پاک صلی اللہ علیہ وسلم فرماوان زِ یُس تہِ ہسا لاسٹٕچ ییٚمہِ سورچہِ لاسٹٕچہِ زٕ آیت پَرِ سُہ ہسا چھُ کٲفی، تٔمِس خٲطرٕ چھُ کٲفی، ٹھیٖک چھا؟ مطلب بیٚیہِ کِس حدیٖثس منٛز چھُ رسول پاک صلی اللہ علیہ وسلم فرماوان زِ یُس ہسا گۄڈنِکٮ۪ن سَتن سورتن منٛز یہِ پَنُن پان محو کَرِ، یِم پَرِ بیٚیہِ اَتھ سۭتۍ جوڑِ پَنُن پان، سُہ ہسا چھُ حِبر، حِبر مطلب گوٚو سکالر، سُہ ہسا چھُ علمہٕ وول، گوٚو اَمیُک مطلب گوٚو أسۍ گژھو یِمن صوٗرتن سۭتۍ واریاہ شغف تھاوٕنۍ، یِمن صوٗرتن سۭتۍ پَنُن واریاہ مطلب لگاو تھاوٕنۍ، تاکہِ اللہ تعالیٰ کرِ اَسہِ بوٚڑ بارٕ یہِ فریضہ عطا اِنشاء اللہ. تہٕ آز پَرو أسۍ یُتُے، لگ بگ 30 مِنٹ گٔے لگ بگ، آز پَرو أسۍ یُتُے تہٕ نیکٕسٹ سَنڈے پٮ۪ٹھ کَرو أسۍ آیت ٹُو آیت اِنشاء اللہ بیان. اگر تۄہہِ کانٛہہ سوال آسیو یَتھ درسَس متعلق تُہۍ ہیٚکِو پرٛژھِتھ اِنشاء اللہ. اگر کٲنٛسہِ اَن میوٗٹ آسہِ کَرُن بہٕ کَرٕ تِم وسٲیِل تۄہہِ پٲدٕ، سُہ گوٚو مِنَٹ نہ مِنَٹ یَس ناو یوٗ کین اَن میوٗٹ یور سیلف.